السلام علیکم ورحمۃ اللہ۔ کشمیر کِس باشعوٗر عوامس چھِ اکھ مودبانہ گُزٲرِش کہِ یہِ میسیج پکناوَن برونٛٹھ، یہِ حض کرن زیادٕ کھۄتہٕ زیادٕ شیئر۔ یہِ چھِ پروفیسر عارفہ بشریٰ، یۄس کشمیر یونیورسٹی ہٕنٛز پروفیسر چھِ، اور اسہِ پزِ یِتھۍ لیڈیٖز ہر ہمیشہِ سپورٹ کرُن اور ایپریشیٹ کرُن۔ وقتاً فوقتاً چھِ أمۍ واریاہ پروگرام، واریاہ ایونٹس آرگنائز کٔرمٕتۍ کشمیر یونیورسٹی اندر، یتھ منٛز یہِ لوٗکن چھِ اویئرنیس دِوان۔ تۄہہِ چھو پانس تہِ پتہ کہِ سون نوجوان قوم کِتھ پٲٹھۍ چھُ بِکھریومُت، کِتھ پٲٹھۍ چھِ تِم غلط نشن منٛز انوالو گٔمٕتۍ، کِتھ پٲٹھۍ چھِ تِم ڈرگسن منٛز حض انوالو گٔمٕتۍ، یُس کشمیٖرُک یوٗتھ چھُ۔ وقتاً فوقتاً چھِ یہِ میڈم حض ہر ہمیشہِ ایونٹ کران آرگنائز، پروگرام کران آرگنائز اور تِمن اویئر کران، لوٗکن کران اویئر کہِ أسۍ کِتھ پٲٹھۍ ہٮ۪کوکھ پنٕنۍ بچہِ بچٲیِتھ، أسۍ کِتھ پٲٹھۍ ہٮ۪کون پنُن بوے بچٲیِتھ یا بدل کانٛہہ نفر بچٲیِتھ کہِ یِمو غلط کامیو نِش۔ ہر ہمیشہِ پزِ اسہِ یِژھِ لیڈیٖز سپورٹ کرُن اور مودبانہ گُزٲرِش چھِ کہِ یِم تہِ یہِ ویڈیو وٕچھان آسن، تِم پکناون یہِ زیادٕ کھۄتہٕ زیادٕ برونٛٹھ، تاکہِ یہِ واتہِ کشمیر یونیورسٹی کٮ۪ن تِمن باشعوٗر لڑکن تام، تِمن طالبہِ علمن تام، یِم وٕنکیٚس اتہِ چھِ پران اور أمِس میڈمہِ سۭتۍ کرن تعارُف اور یِتھے پٲٹھۍ پکناون تِم تہِ یہِ میسیج برونٛٹھ، تِم تہِ کرن أمِس سۭتۍ مطلب تعارُف اور تمہِ پتہٕ کرن اصل اکھ گرینڈ ایونٹ آرگنائز، یتھ منٛز أسۍ پننہِ کشمیٖرُک فیوٗچر، یُس زن وٕنکیٚس اسہِ لڑکہٕ نوجوان غلط کامٮ۪ن منٛز انوالو چھُ، ڈرگسس منٛز انوالو چھُ، سُہ ہیٚکہِ کینٛژس حدس تام حض سٹاپ گٔژھِتھ۔ یہِ میسیج پکنٲوزیو برونٛٹھ، یہِ ویڈیو حض کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ السلام علیکم ورحمۃ اللہ۔